سوال نمبر 1، نبس کیازِ کھٔژ ژکھ؟ چونکہ تۄہہِ پوٚروٕ یہِ، اتھ چھُو تۄہہِ جواب دیُن۔ سوال نمبر 2۔ کھۄجن کھۄجن کیُتھ شرط، کتھ شرطس پٮ۪ٹھ روٚٹ حبہٕ؟ حبہٕ طلبس پٮ۪ٹھ۔ أمۍ سُنٛد گوٚبرو سوال 2، نبن تۄہہِ پوٚروٕ یہِ۔ اتھ چھُو تۄہہِ ذہن کٔرِو پوٗرٕ تھٲیِو خیال، اتھ تۄہہِ جواب دیُن۔ نبس کیازِ کھٔژ ژکھ؟ سوال نمبر 2، کھۄجہِ کتھ شرطس پٮ۪ٹھ روٚٹ حبہٕ؟ کھۄجن کتھ شرطس پٮ۪ٹھ روٚٹ حبہٕ طلبس پٮ۪ٹھ؟